ٹاٹھیو بچو، أزیُک سبجیکٹ چھُ نٔیمہِ جمٲژ ہٕنٛز کٲشِر کِتاب۔ موضوع چھُ شور تہٕ کرٛیکہٕ نادٕ سۭتۍ پٲدٕ سپدن واجیٚنۍ آلودگی۔ اَمِکۍ سوال جواب چھِ اَسہِ آز کرٕنۍ۔ سوال نمبر 1 چھُ، شور تہٕ کرٛیکہٕ نادٕ سۭتۍ پٲدٕ سپدن واجیٚنۍ آلودگی سۭتۍ کیٛاہ خطرات چھِ؟ اَمیُک جواب چھُ، شور تہٕ کرٛیکہٕ نادٕ سۭتۍ پٲدٕ سپدن واجیٚنۍ آلودگی سۭتۍ چھِ واریاہ بُرٕ اثرات پٮ۪وان۔ گاڑٮ۪ن ہٕنٛز ہارنہٕ، ہیلی کاپٹرن ہٕنٛز گگرایہِ ہِش شور، ٹیلی ویژن تہٕ لاؤڈ سپیکرن ہُنٛد زیادٕ شور چھُ کنن زر پاوان۔ دِلس پٮ۪ٹھ دُبراے زیادٕ گژھان۔ أتھۍ وَنو شور تہٕ کرٛیکہٕ نادٕ سۭتۍ سپدن واجیٚنۍ آلودگی۔ اَمہِ سۭتۍ چھُ دٮ۪ماغس پٮ۪ٹھ بُرٕ اثر پٮ۪وان۔ خوٗنُک دباو چھُ زیادٕ گژھان۔ لیکھن پرن والٮ۪ن چھُ پرنس پٮ۪ٹھ بُرٕ اثر پٮ۪وان۔ اَمیُک سوال نمبر 2 گوٚو، شور تہٕ کرٛیکہٕ ناد سۭتۍ سپدن واجیٚنۍ آلودگی کاپہِ رٹنہٕ خٲطرٕ کیٛاہ چھُ أکِس اِنسانس فرض عٲیِد سپدان؟ اَمیُک جواب چھُ، یہِ آلودگی کاپہِ رٹنہٕ خٲطرٕ چھُ أکِس اِنسانس تہٕ سرکارس پٮ۪ٹھ واریاہ ذِمہٕ دٲری سپدان۔ أکِس اِنسانس پزِ اکھ اخلٲقی فرض زٲنِتھ ریڈیو تہٕ ٹیلی ویژنن ہٕنٛز آواز لۄتہِ تھاوٕنۍ، لاؤڈ سپیکرن ہٕنٛز آواز رُکاوٕنۍ، مِشیٖنن تہٕ فیکٹرین ہٕنٛز آواز ساینسی طریٖقس پٮ۪ٹھ کم کرٕنۍ یِنۍ۔ تعلیٖمی ادارٕ پزن بستی نٮ۪بر تعمیٖر کرنٕچ کوٗشش کرنہٕ یِنۍ۔